بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق چاٹھ۔ آز چھُ تَمیُک دوٚیِم پاٹھ پَرُن۔ اَتھ چھِ ناو شالہٕ تہرَتھ۔ دَپان، اَکہِ دۄہ اوس اَکھ کۄکُر کُلِس پٮ۪ٹھ۔ دُپہر ووت تہٕ دِژٕن بانٛگ۔ شال پیوٚو ؤتِتھ۔ دوٚپنَس، "کۄکَر کاکا، بانٛگ تہِ دِژٕتھ، وَس بۄن، یِکوَٹہٕ پَرو نِمازا۔" کۄکُر گوٚو پریشان، اورٕ یورٕ ترٛٲوٕن نظر، دوٗرِ وُچھُن سٕہہ۔ سُہ اوس أتھۍ کُلِس کُن پَکان۔ ووٚنُن شالَس، "شالہٕ کاکا، سٕہہ چھُ یور کُن پَکان۔ بہٕ تہِ وَسہٕ بۄن، ترٛیشوَے پَرو یِکوَٹہٕ نِمازا۔" شالَس یام سٕہَس کُن نظر پیٚیہِ، لٔٹ دَبٲوِتھ ژوٚل۔ کۄکرَن دیُتُس آلو، "ہے، بَڑٕ بے ایمان درٛاکھ ژٕ، نَسہٕ تہٕ نِماز پَرَکھ نا؟" شالَن ووٚنُس ژَلان ژَلان، "ٹھٔہر سا، مےٚ پھٕٹے تہرَتھ، بہٕ یِمَے گۄڈٕ تہرَتھ کٔرِتھ۔" وۄنۍ چھُ بیٛاکھ چاٹھ، شودٕ تہٕ تٕر۔ دَپان، شودَس أکِس اوس پھٮ۪رنَس گوٚد گوٚمُت، اَپٲرۍ ژایَس تۭر۔ گٔدِس دیُتُن ترٛوٚپ، تۭر ژایہِ نَرِ کِنۍ۔ نوٚر کوٚرُن بنٛد تہٕ تۭر ژایہِ نالہٕ کِنۍ۔ نال ووٚٹُن چِرٕ تہٕ تۭر ژایہِ دامنہٕ کِنۍ۔ شودَس کھوٚت جَکھ، تٔمۍ کوٚڑ پھٮ۪رن، لویُن دوٗر تہٕ ووٚتھ تۭرِ کُن۔ "اَس تہٕ وۄنۍ کَپٲرۍ اَژَکھ؟" باقی وَسَلام۔